السلام علیکم دا ایپل فارم یوٹیوب چینلہِ منٛز چھُ تُہُنٛد سٮ۪ٹھاہ خٲر مقدم دوستو کینٛہہ دۄہ برٛونٛہہ کوٚر اَسہِ پالِنَزَر ویرایٹِیَن متعلق اَکھ ویٖڈیو اَپلوڈ اَتھ ویٖڈیوَس منٛز یِم ویرایٹی اَسہِ تۄہہِ ہایہِ تَتھ منٛز ٲس اَکھ ویرایٹی گرٛینی سِمِتھ تہِ تَتھ ویٖڈیوَس منٛز ہیٚکۍ نہٕ أسۍ تۄہہِ گرٛینی سِمِتھَس متعلق پوٗرٕ زانکٲری دِتھ کینٛہہ تِکیٛازِ تیٚلہِ گژھِ ہے سُہ ویٖڈیو واریاہ زیوٗٹھ تہٕ اَسہِ ووٚن تۄہہِ تَتھ ویٖڈیوَس منٛز زِ أسۍ کَرو گرٛینی سِمِتھَس متعلق تفصیٖل سان اَکھ مُکمل ویٖڈیو تُہٕنٛدِ خٲطرٕ اَپلوڈ تہٕ آز چھِ أسۍ سُہ ویٖڈیو ہٮ۪تھ تُہٕنٛدِس خدمتَس منٛز حٲضِر دوستو اگر تۄہہِ أکِس پالِنَزَر ویرایٹی مٔنٛڈی منٛز 2 ہَتھ پٮ۪ٹھ 2.5 ہَتھ رۄپیہِ فی کِلوٗ میلَن تُہۍ کیٛاہ کٔرِو سُہ آسہِ نہٕ کانٛہہ تہِ زے شور شخص یُس نہٕ وَنہِ زِ اَسہِ پَزِ ضٔروٗری ویرایٹی پنٛنٮ۪ن میوٕ باغَن منٛز لاگٕنۍ گرٛینی سِمِتھ چھِ سُہ پالِنَزَر ویرایٹی یُس تۄہہِ بازرَس منٛز اَمہِ آیہِ فٲیدٕ ہیٚکہِ دِتھ تہٕ آز کَرو أسۍ اَتھ متعلق تفصیٖل سان کَتھ دوستو تُہۍ کٔرِو نہٕ یقیٖنٕے زِ 2019 منٛز آو گرٛینی سِمِتھ لُدھیان تہٕ شُملا مٔنٛڈِیَن منٛز 2 ہَتھ پٮ۪ٹھ 2.5 ہَتھ رۄپیہِ تام فی کِلوٗ کٕنٛنہٕ یُتھ قۭمَتھ چھُنہٕ ہنٛگہٕ منٛگَے تہِ یِوان کُنہِ چیٖزَس اَمہِ کِس قۭمتَس پَتہٕ کَنۍ چھِ کینٛہہ وجوٗہات یِم تۄہہِ أسۍ یَتھ ویٖڈیوَس منٛز وَنو أسۍ کَرو تۄہہِ گُزٲرِش زِ اگر تُہۍ اَکھ بہتریٖن پالِنَزَر ویرایٹی پَنٕنۍ میوٕ باغَن خٲطرٕ ژھانڈان چھُو تیٚلہِ وٕچھِو یہِ ویٖڈیو ٲخرَس تام دوستو گرٛینی سِمِتھ چھِ گۄڈنِچ لَٹہِ 1868 منٛز آسٹریلیاہَس منٛز اَکہِ خاتوٗن تیار کوٚرمُت یَس ناو اوس ماریا این سِمِتھ تہٕ أمۍ سٕنٛدسٕے ناوَس پٮ۪ٹھ چھِ اَتھ گرٛینی سِمِتھ ناو آمُت دِنہٕ آز چھِ گرٛینی سِمِتھ پوٗرٕ دُنیاہَس منٛز کٕنٛنہٕ یِوان تہٕ پَسنٛد یِوان کَرنہٕ یِتھ کٔنۍ اَسہِ پٔتمِس ویٖڈیوَس منٛز ووٚن زِ گرٛینی سِمِتھ چھِ روزان سبٕز تہٕ یہِ چھُنہٕ وۄزُل گژھان کینٛہہ تہٕ اَمہِ علاوٕ چھِ یہِ ژوٚک تہِ آسان گرٛینی سِمتھٕکۍ چھِ 2 قٕسٕم یِوان مارکیٹَس منٛز لَبنہٕ اَکھ گوٚو نارمَل گرٛینی سِمِتھ تہٕ دوٚیِم گوٚو گرٛینی سِمِتھ چَلینجَر یِمَن منٛز چھِنہٕ زیادٕ خاص فرق کانٛہہ البتہ گرٛینی سِمِتھ چَلینجَرَس وٕچھِو تُہۍ لۄکٕٹۍ سفید رنٛگٕکۍ نِشان یِم زَن نارمَل گرٛینی سِمتھَس منٛز چھِنہٕ یِوان لَبنہٕ بازرَس منٛز تہِ چھِ یِمَن دُشوٲنی قٕسمَن لگ بگ ہیوٗوُے قۭمَتھ یِوان گرٛینی سِمِتھ ویرایٹی یُس بازرَس منٛز ییٖژاہ منٛگ تہٕ قۭمَتھ چھُ اَمیُک بوٚڑ وجہ چھِ اَمِکۍ ہٮ۪لٕتھ بٮ۪نِفِٹٕس گرٛینی سِمِتھ چھِ وَزَن کَم کَرنہٕ علاوٕ کیلَسٹرٛال لیوَل مینٹین تھاونَس منٛز تہِ مَدد کَران اَمہِ علاوٕ چھِ اَتھ منٛز بھرپوٗر مٮ۪قدارَس منٛز وِٹامِن اے وِٹامِن سی تہٕ فایبَر تہِ موٗجوٗد آسان زٔمیٖندار بایَن چھِ اَتھ منٛز ترٛگنہٕ کھۄتہٕ تہِ زیادٕ فٲیدٕ اَکھ گوٚو یہِ زِ یہِ چھِ اَکھ بہتریٖن پالِنَزَر ویرایٹی تہٕ چھِ باغَس منٛز مٮ۪وٕچ مٮ۪قدار بَڑاونَس منٛز مَدد کَران تَمہِ علاوٕ چھِ اَتھ بازرَس منٛز تہِ واریاہ جان قۭمَتھ یِوان تہٕ بیٚیہِ چھِ اَتھ پانَس تہِ واریاہ پرٛوڈَکشَن نیران دوستو پالِنَزَر ویرایٹِیَن منٛز اگر أسۍ گرٛینی سِمتھُک مُقابلہٕ گولڈَن ڈیلِشَس رٮ۪ڈ ڈیلِشَس یا مہاراجَس سۭتۍ تہِ کَرو یِمَن ویرایٹِیَن چھِنہٕ زانٛہہ تہِ 7 ہَتھ یا 8 ہَتھ رۄپیہِ علاوٕ بازرَس منٛز یِوان تہٕ مہاراج چھُنہٕ اَسہِ بوٗزمُتُے 5 ہَتھ یا 6 ہَتھ رۄپیہِ پیٖٹ گژھان گرٛینی سِمِتھ چھِ اَکھ خصوٗصیت زِ اَمِچ فٕلَے چھِ واریاہَس کالَس روزان اَمہِ سۭتۍ چھِ یہِ زیادٕ کھۄتہٕ زیادٕ ویرایٹِیَن پالِنیشَن ہٮ۪کان کٔرِتھ یعنی کینٛہہ ویرایٹی چھِ تِم تہِ یِمَن جلدی فٕلَے چھِ نیران تہٕ کینٛژَن ویرایٹِیَن چھِ لیٹ فٕلَے نیران زیادَس کالَس فٕلَے آسنہٕ سۭتۍ چھِ گرٛینی سِمِتھ ہٮ۪کان یِمَن سارنٕے ویرایٹِیَن کَوَر کٔرِتھ اَمہِ علاوٕ چھِ یہِ پانَس پانَے پالِنیشَن کَران یعنی یہِ چھِ اَکھ سٮ۪لٕف پالِنَدَر ویرایٹی تہِ گرٛینی سِمِتھ ہٮ۪کو أسۍ 45 شَتھ پٮ۪ٹھ 10 ساس فُٹ بُلنٛدی تام کُنہِ تہِ جایہِ وۄپدٲیِتھ تہٕ یہِ ہٮ۪کو اکتوٗبَرَس پٮ۪ٹھ نَومبَرَس تام وٲلِتھ تہٕ ہٮ۪کون فرؤری یا مارچَس تام تہِ کُنہِ تہِ کولڈ سٹوریج فیسَلٹی بغٲر سٹور کٔرِتھ اَمِچ ژَم تہِ چھِ آسان واریاہ موٚٹ ییٚمہِ سۭتۍ یہِ لۄکٕٹۍ لۄکٕٹۍ برٛکھ تہِ چھِ ہٮ۪کان ژٲلِتھ تہٕ اَتھ چھِنہٕ زیادٕ نۄقصان گژھان کینٛہہ دوستو اگر تۄہہِ یہِ ویٖڈیو غور سان وٕچھو تۄہہِ آسہِ سَمٕجھ آمُت زِ اَسہِ کیٛازِ پَزِ پنٛنٮ۪ن باغَن منٛز گرٛینی سِمِتھ ویرایٹی وۄپداوٕنۍ اگر تۄہہِ یہِ ویٖڈیو پَسنٛد آو تیٚلہِ کٔرۍزیو یہِ ویٖڈیو ضٔروٗر لایِک تہٕ بیٚیہِ کٔرۍزیو پنٛنٮ۪ن سوشَل میٖڈیا پَلیٹفارمَن پٮ۪ٹھ شِیَر بیٚیہِ اگر کانٛہہ سوال آسہِ تیٚلہِ کٔرۍزیو کَمٮ۪نٛٹ أتھۍ سۭتۍ دِیِو اِجازت خۄدایَس حوالہٕ